حج چھُ وٲجِب، زیارت اربعین چھُ مستحب۔ کِتھ کٔنٮ۪تھ چھُ مُمکِن امام حسین علیہ السلام سٕنٛزِ زیارتس آسہِ حجہِ کھۄتہٕ زیادٕ ثواب؟ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پتھ کُنتھ اوس اَسہِ اکھ پروگرام اپلوڈ کوٚرمُت، یتھ منٛز اَسہِ عرض کریٛاو کہِ امام حسین علیہ السلام سٕنٛدِس اتھ اربعینس یا امام حسین علیہ السلام سٕنٛدِس زیارت گژھنس کوٗتاہ ثواب چھُ۔ اَسہِ کوٚر پتھ کُنتھ عرض، یتھ مُتعلق اَسہِ ہزارہا حدیث چھِ کہِ امام حسین علیہ السلام سٕنٛز زیارت کرنس چھِ اَسہِ حجہِ کھۄتہٕ زیادٕ ثواب۔ یِمو منٛز کینٛہہ حدیث خود پیغمبرس نِش اَسہِ میلان چھِ، کینٛہہ حدیث اَسہِ ائمہ اطہارن نِش اَسہِ میلان چھِ۔ ولی یتنس چھِ کینٛژن عزیزن کیٛاہ، مطلب، تقریباً چھُ پرٛٮ۪تھ کٲنٛسہِ یہِ شک گژھان ذہنس منٛز پٲدٕ، کِتھ کٔنٮ۪تھ چھُ مُمکِن کہِ حج چھُ واجب، زیارت اربعین چھُ مستحب یا زیارت امام حسین چھُ مستحب؟ کِتھ کٔنٮ۪تھ چھُ مُمکِن اتھ زیارتس آسہِ امہِ حجہِ کھۄتہٕ زیادٕ ثواب؟ یہِ کتھ کرو أسۍ أزکِس یتھ پروگرامس منٛز کلیئر کہِ کِتھ کٔنٮ۪تھ چھُ یہِ مُمکِن۔ اولاً مُمکِن کیٛاہ چھُ؟ خدایس نِش چھُ پرٛٮ۪تھ اکھ چیٖز مُمکِن۔ پیغمبرن ییٚلہِ اکھ حدیث فرموو، ائمہ معصومیٖنو ییٚلہِ اکھ حدیث فرموو، مۄکلیو کتھ أتی۔ گوٚو، یہِ چھُ مُمکِن ییٚلہِ یِمو یہِ حدیث فرموو۔ ولی اتھ حدیثس چھِ پٔتۍ کِنۍ پس منظر آسان۔ کیٛازِ فرمووُکھ؟ کُس حج چھُ سُہ ییٚمہِ کھۄتہٕ بہتر تہٕ افضل چھُ؟ کُس جاے چھُ سُہ ییٚتنس یہِ چھُ بہتر تہٕ افضل؟ یِم چیٖز چھِ آسان اَسہِ ڈِفاین کرٕنۍ، یِم چیٖز چھِ آسان اَسہِ واضح کرٕنۍ۔ تہٕ أزکِس یتھ پروگرامس منٛز کرو أسۍ یِمے کینٛہہ چیٖز واضح۔ گۄڈٕنیتھ وٕچھو أسۍ امام حسین علیہ السلام یُتھُے گرِ درٛاے، کوٚت درٛاے؟ مکس کُنتھ۔ مکہ یُتھُے وٲتۍ، اَتہِ اوس حج کرُن۔ حجٕکۍ مراسم ٲسۍ انجام دِنۍ، حجٕکۍ واجبات ٲسۍ انجام دِنۍ۔ ولی اتنس چھُ پٮ۪وان صفا و مروہس منٛز یِمن ٹھٔہرُن، تمہِ پتن پکُن۔ اتھ منٛز ٲسۍ کینٛہہ انسان، کینٛہہ لُکھ تِم، یِم احرام گٔنٛڈِتھ ٲسۍ، صفا و مروہس خٲطرٕ ٲسۍ انتظار کران، مگر احرامس اندر ٲسِکھ ہتھیار تھٲومٕتۍ، تاکہِ امام علیہ السلام گژھِ صفا و مروہس منٛز دٲخل تہٕ أسۍ کرون امام علیہ السلام شہید۔ گوٚو، اتنس اوس یِمن یہِ سونٛچ۔ امام علیہ السلامن ترٛوو یہِ حج یَلہٕ تہٕ درٛاو کوکُنتھ؟ حج بچاونہٕ خٲطرٕ۔ کیٛازِ أمِس ٲس پتہ کہِ یِم اگر ییٚتنس کھڑا چھِ، یِم کیٛازِ چھِ ییٚتنس کھڑا؟ یِم اگر تلوار ہٮ۪تھ ییٚتنس امامس یژھان چھِ شہید کرُن، کیٛازِ چھِ یژھان کرُن؟ وجہ چھِنہٕ ییٚتنس کینٛہہ، وجہ چھِ بیٚیِس أکِس جایہِ۔ درٛاو امام علیہ السلام توکُن تاکہِ اتھ حجس بچاوِ۔ دیُتُن پنُن جان، زُو دیُتُن، پنُن پان دیُتُن شہید کوٚرُن، امہِ پتن پنٕنۍ انصار دِتِن، حضرت علی اصغر علیہ السلام دیُتُن، تمام احباب انصار دِتِن تہٕ بچووُن حج۔ وۄنۍ چھِ ییٚتنس کتھ اکھ، أسۍ اگر یہِ کتھ ونان چھِ، ییٚتنس امام حسین درٛاو، تٔمۍ کوٚر ہُہ، تٔمۍ کوٚر یہِ، اتھ کیٛاہ ربط چھِ سانہِ کتھِ سۭتۍ؟ اتنس چھِ اَسہِ اکھ چیٖز فکرِ تران، حج چھِ دۄیہِ قٕسمہِ، اکھ چھِ حج یزیدی، بیٛاکھ چھِ حج حسینی۔ امام حسین درٛاو، أمۍ دیُت پنُن زُو، أمۍ بچوو حج حسینی، نہ کہِ حج یزیدی۔ امہِ موٗجوٗبن چھِ فرماوان کہِ اگر اکھ انسان امام حسین علیہ السلام سٕنٛز شناخت کٔرِتھ، پہچان کٔرِتھ، معرفت لٔبِتھ، زیارت اربعین کرِ، زیارت امام حسین علیہ السلامس گژھِ، أمِس چھِ تمہِ کھۄتہٕ زیادٕ ثواب میلان اگر اکھ یزیدی امام حسینن شناخت آسٮ۪س نہٕ کِہیٖنۍ تہِ نہٕ، امام حسینس پرزناوان آسٮ۪س نہٕ کِہیٖنۍ تہِ نہٕ، امام حسینٕنۍ معرفت مودت آسٮ۪س نہٕ کِہیٖنۍ تہِ نہٕ، سُہ 1000 حج انجام دِیہِ أکِس حسینی سٕنٛز، ییٚمِس امام حسین سٕنٛز معرفت آسہِ، تٔمۍ سٕنٛدِس أکِس زیارت حسینس چھُ ہُمو ساسو حجو کھۄتہٕ زیادٕ ثواب، یُس اکھ یزیدی انجام۔ نتہٕ چھُ پتہ سارنٕے، حج چھُ واجب، امہِ کھۄتہٕ ہیٚکہِ نہٕ ہیوٚر گٔژھِتھ کِہیٖنۍ۔ ولی سُہ حج یُس نہٕ امام حسینٕنۍ معرفت آسہِ کِہیٖنۍ تہِ نہٕ، سُہ حج ییٚمہِ سٕنٛدِس دِلس منٛز امام حسینُن محبت آسہِ نہٕ کِہیٖنۍ تہِ نہٕ، تمہِ پتن کرِ حج۔ یِمو حجو کھۄتہٕ، ساسو حجو کھۄتہٕ بہتر چھُ امام حسین علیہ السلام سٕنٛز اکھ زیارت با معرفت، با مودت، با محبت۔ تہٕ یہِ اوس امیُک پس منظر، ییٚمہِ موٗجوٗبن اسہِ حدیث اسہِ لبنہٕ یِوان چھُ واریاہ زیادٕ کہِ امام حسین علیہ السلام سٕنٛدِس زیارتس چھِ ساسو حجو کھۄتہٕ زیادٕ ثواب۔